وۄنۍ کٔرۍزِہا أمِس گوٗرِس سۭتۍ حِساب۔ رٮ۪تھ جورا ہے گٔے پتھ کُن، واریاہ ٹایم ہے ووت أمِس سۭتۍ حِساب کرنہٕ سۭتۍ۔ کٔرۍزِہا أمِس گوٗرِس حِساب، أمِس ہے آسن رۄپیَس 10-20 ساس تٔرۍمٕتۍ یورٕکی۔ أمِس ہے ووت زٕ ژور رٮ۪تھ دِنسٕے۔ بہٕ ہا وَنہٕ ہا پانَس پَلو زٔٹ، ناشتہٕ پور سُمبتھ ناو چھَم 5 رۄپیہِ، 5 رۄپیہِ ناو چھَم ناشتہٕ پور سُمبتھ۔ وۄتھٕ بیٚیہِ کَر کٲم، بیٚیہِ ہاو یِمَن گُپنَن ترٛیش۔ اَصٕل پٲٹھۍ ہاو ہٲوزٮ۪کھ، مےٚ ناو چھُے آز پانَس سیٚزرٕے۔ مےٚ ہاو چھے بیٚیہِ یَتھ کَمرَس یِہوٚے دَگ ہِش نہ۔ بہٕ ہاو چھَس دَپان، وۄنۍ گوٚژھُم نہٕ بیٚیہِ آسُن ہیوٚر بۄن کینٛہہ۔ بِذٲتی یو کٲم کَرنہٕ سۭتۍ۔ اَہنہٕ، اگر بہٕ پَتھر چھَس بیٚہان، ژٕ چھُکھ سۭتی وَنان، تھٲومٕژ چھَتھ أمِس گُلشَنَس نظر، بیٖٹھمٕژ چھَکھ پانہٕ، وۄنۍ کَتہِ کَرٕ سٲرٕے کٲم یِہوٚے؟ اَدٕ ژےٚ چھُنہٕ لَگہِ بَلاے گژھان میون پَتھر بِہُن برداشٕے، یوٚت کال مےٚ وۄنۍ بیٚیہِ کٔرٕن کَمرَس دَگ۔ ہتاے ساجا، ژےٚ کیٛاہ بِن تُلُتھ بیٚیہِ طرفہٕ مُصیٖبتَے؟ کمرس دود کٔرۍ کٔرۍ۔ ژٕ چھکھ آسان اکہِ دۄہ ٹھیٖک، بیٚیہِ دۄہ چھُے ژےٚ آسان کمرس دود۔ سمجھٕے چھُنہٕ مےٚ یِوان چھے کیٛاہ دٔلیٖل ژےٚ اتھ۔ 50 ڈاکٹرن نِش نِیَکھ ژٕ۔ سمجھٕے چھُنہٕ مےٚ یِوان کران کیٛاہ چھکھ ژٕ اتھ کمرس۔ ہتے پتے چھُ گژھان انسانس منٛدچھ، ییٚلہِ اکھ آسان کٲم کران، بیٛاکھ آسان زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ۔ اتہِ چھُ پتہٕ انسان منٛدچھان۔ اگر ژٕ تہِ کامہِ جورا آسٮ۪س کران، ادٕ تٔمِس تہِ آسہِ مدتھا میلان، تہٕ باقٕے نہ آے کُنہِ موٗجوٗب۔ ادٕ وَلہ یی نہٕ وۄنۍ صُبحن یہِ گوٗر، کرہوس صُبحن صُبحٲے حساب نہٕ۔ نتہٕ اگر مےٚ ٹایم میلیو، تیٚلہِ گژھے پتہٕ بہٕ أمِس دُکانسٕے پٮ۪ٹھ نہٕ۔ تیٚلہِ کرو پتہٕ أسۍ تٔتی حساب۔ وہاے، مےٚ تہِ ہاے چھِ آز رۄپین 10 ہٕنٛز سخ ضروٗرت۔ مےٚ تہِ نہ چھِنہٕ آسان یتھ تمٲکہِ سۭتۍ پونٛسے نہ۔ مےٚ ہے آسہِ رۄپیس 200-400 کھٔتمٕتۍ أمِس تمٲکۍ دُکاندار سٕنٛدۍ۔ بہٕ تہِ حظ چھُس حالہ وۄزمِسٕے پٮ۪ٹھ انان نہ۔ مےٚ دوٚپ، وَلہٕ پتہٕ دِمہٕ۔ ہتو غنیہ، نتہٕ کتیو رٔٹۍ مےٚ پونٛسہٕ تہٕ ژےٚ روٗدی رٹنَے۔ ژٕ ہاو چھُکھ آسان زاگہِ بِہِتھ۔ ساجہِ ما رٹہِ کُنہِ طرفہٕ رۄپیہِ 10، أمِس نِمہٕ ہا بہٕ۔ گوٚژھُکھ دیُن ژٕے مےٚ پونٛسہٕ لگہِ، ادٕ پٮ۪وان آز دِنۍ مردنٕے۔ یہِ چھُ ٲخری وقت چلان نا، وَل وۄنۍ، وۄنۍ کیٛاہ کرو؟ اوترٕ تام اوسُکھ دپان، زنانہِ ہٕنٛز کمٲے چھِ حرام آسان۔ وۄنۍ گوٚو آز زنانہِ ہُنٛدُے کھیوٚن۔ تو کر ژھۄپہٕ، کٔشیٖرِ ہِنٛدۍ ناو کُنُے۔ کٔشیٖرِ ہِنٛدٮ۪ن گژھِ کُنہِ پٲٹھۍ رۄپیہِ 10 رۄپیہِ 20 یِنہِ نہ، یِم چھِ تٔتھۍ کران تھپھ۔ پتہٕ حرام کِنی یا حلال کِنی، مۄخصر گژھِ کُنہِ پٲٹھۍ رۄپیہِ 10 یِنہِ۔ وۄنۍ بیٚہم ژٕ وَننہِ، پٔتمہِ لٹہِ کیٛاہ وَنیٛاوُتھ ژےٚ مےٚ؟ بہٕ رَٹہٕ نہٕ چٲنۍ کمٲے۔ ڈاکھ چھُ مےٚ گژھان کَچھ أنۍ أنۍ۔ ڈاکھ چھُم گژھان ترٛیش دی دی یِمن گُپنن۔ وٕچھ وٕچھ، اَدٕ پونٛسہٕ نِکھ۔ نَے ژٕ کَتھ پٮ۪ٹھ چھَکھ دَزان؟ ییٚلہِ بہٕ پونٛسہٕ رَٹہٕ، ژٕ دَپۍ زِ نَتہٕ سا ژےٚ رٔٹِتھ پونٛسہٕ۔ تہٕ مےٚ ہے دوٚپ رۄپیہِ 100، رۄپیَس 200-400 ہے چھِ بیٚیہِ قرض کھٔتمٕتۍ۔ مےٚ دوٚپ یِم والہوکھ نَکھَے۔ نَے وۄنۍ کَتھ لَگنی ژےٚ ییٖتیٛاہ پونٛسہٕ؟ اَہَن، ژےٚ چھِ مےٚ لاکَر تھٲمٕتۍ بٔرِتھ سوٗٹو سۭتۍ۔ واجہِ چھے مےٚ أنمٕژ، سۄن چھُ مےٚ اوٚنمُت۔ وۄنۍ ہے کُنہِ چیٖزٕچ ضروٗرت چھے تہٕ کَمِچ؟ اَہَنہِ، مےٚ آسہٕ کُنہِ طریٖقہٕ یِوان رۄپیہِ 10 رۄپیہِ 20، تِم آسَکھ نِوان ژٕے۔ وۄنۍ چھے وٕنکٮ۪ن مےٚ دِنہِ۔ بیٚیہِ کیٛاہ چھَکھ ژٕ دَپان، مےٚ چھُ گژھُن ڈاکھ کَچھ أنۍ أنۍ؟ نَے، بہٕ چھُس نہ تیٚلہِ اَننٕے۔ مے پانَس قہر گژھان۔ بہٕ تَتھ تاپہٕ کرٛایہِ کھسان باغَس پٮ۪ٹھ کَچھ اَننہِ کَٹُر ہٮ۪تھ۔ ژٕ چھَکھ پَتہٕ تَتٮ۪ن دوٗنژھن ووٗنژھن دِوان بَس۔ اَہَن، مےٚ واتہِ نہٕ پَتہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ وُنہِ حِساب کَرنَے، تَتہِ زَن اوس یورکُے گژھان۔ پھَلہ وَلہ ہَے چھِ یَس ترٛاوان، کَمہٕ وَمَے چھِ یِمَن گُپنَن ترٛاوان۔ اَدٕ سُہ کیٛاہ آسمانَے چھا وَسان؟ سُہ چھُنہ پونٛسَن۔ بٔلۍ کیبِن وَنیووُے ژےٚ مےٚ، شہمت کیبِن پھٔر گۄنہَن ہٕنٛز۔ مےٚ آسہِ ہا پانے کوٚرمُت تٔمِس سۭتۍ صُبحٲے حِساب نہ۔ پَتہٕ یہِ پونٛسہٕ آسہِ ہَنَس، دِیہِ ہا یوٗرۍ، بہٕ تھاوٕ ہا ژھۄپہٕ کٔرِتھٕے چَندَس۔ گۄڈٕ چھے ژےٚ پَتہٕ کالَے کالَے آسان پَتہ لٔجمٕژ نہ۔ ژھٕنان چھُکھ پَتہٕ اَتہِ بانہٕ نٮ۪بَر۔ تَلَو یہِ کارا کُلی آسہٕ تھاوان سیوٚد۔ جٔڑ ہاو چھُ مےٚ أمۍ چانہِ کارا کُلی تُلمُت۔ یہِ بدلٲوزِ ہا، بدل لٲگزِ ہا۔ بہٕ تہِ ہاو کٔرتَس پانَس ہِشی۔ مےٚ تہِ ہاو ووت وُمبُر اکھ ہا یِتھی پَلو۔ بیٚیہِ کیٛاہ چھُ یِم دَپان، ژےٚ تھٲیی مےٚ لاکَر بٔرۍ بٔرۍ پَلوو سۭتۍ۔ نو کٕم لاکَر؟ اگر نہٕ بٕے لاگَے لڑٲے عیٖدَن پٮ۪ٹھ، مےٚ اَن ہُہ چیٖز تہٕ مےٚ اَن یہِ چیٖز۔ ژےٚ نَے چھُے پانہٕ گژھان زانٛہہ شوق، شوق نَے چھُے پانَس زانٛہہ گژھان۔ بیٚیہِ چھُکھ دَپان، مےٚ تھٲیی ژےٚ لاکَر بٔرۍ بٔرۍ۔ تو سُہ ہا ٲسٕے لَگیو بَلاے شوٗبہٕ، شوٗبٕے ٲسٕے سۄ۔ تۄہے چھُو بیٚیہِ أزچٮ۪ن زنانن نہ شُکرانَے۔ اگر تُہۍ شُکُر ٲسِو نہ کران، بہٕ ہاے ہاوٕ ہاے خۄداے کۄس برکت آسہِ ہا کران۔ کیٛازِ خۄدایس حوالہ ییٖتیٛاہ پَلو چھی، وَن سا کَتھ لگنی بیٚیہِ۔ تَے تُلہِ، ژٕ وَن سیوٚدُے، بہٕ دِمَے نہٕ کِہیٖنۍ۔ مےٚ چھی رَٹٕنۍ تِم پونٛسہٕ پانَس تہٕ بسم اللہ کٔرِتھ۔ وۄنۍ کَمی لٲجی ژےٚ لڑٲے؟ وَلَے بہٕ ہا یِن کُنہِ جایہِ اورٕ یورٕ مٔزوٗرۍ دۄہ کٔرِتھ نہ، بہٕ ہاے والہٕ پانے یہِ قرض نکھٕ۔ تُلہِ بہٕ ناے تھاوٕے ژےٚ تامَتھ، ژےٚ تامَتھ ناے تھاوٕے بہٕ۔ وۄنۍ آسہِ مےٚ کالہٕ کالے ییٚمہِ گرٕ منٛز نیرُن، اگر مےٚ ژےٚ بیٚیہِ ووٚنُے کینٛہہ۔ تَلَے نیر، تَرِ ییٚتٮ۪ن اَپور۔ وَلَے بہٕ ہاے ترٛاوٕ ہا تام نیٚنٛدرِ زۄلہ۔ یَتھ ہے چھُ آز اوٚبرٕ دَمہ تہِ نہ، یَپٲرۍ چھُ رُدٕ چھینٛکا تہِ پٮ۪وان نہ۔ یَتھ ہے یی ہا آز نیٚنٛدرِ یِہوے ٹیوٗنا ہیوٗ۔ نیر ژٕ، مٔہ لاگ ژٕ وۄنۍ ییٚتٮ۪ن بکواس کَرُن بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ تَرِ أمِس گُلشَنَس نِش، وٕچھ أمۍ مۄکلووا رٔنِتھ ؤنِتھ کِنہٕ نیرِ سۭتۍ تیٚلہِ تامَتھ۔ مٔہ اَن ییٚتٮ۪ن وۄنۍ بٔلۍ ٹوٹا تُلِتھ۔ ینہٕ ینہٕ بہٕ یتھ کِچنس منٛز ترسے، تنہٕ کیبِن وٕچھکھ ژٕ مےٚ فون چلاوان۔ صرف آسان خبر چھُ کیٛاہ اتھ فونس۔ وا، یہِ فونہٕ قٕصٕے ہوت آو نہٕ مےٚ سمجھ۔ بہٕ چھَس دَپان، راتھ تام ٲسٕم نہٕ پتہٕے فون کِتھ پٲٹھۍ گژھان، اگر نہٕ بِچور جمشید صٲبن وَنیٛاو۔ اَدٕ اَسہِ پرٛانٮ۪ن اوسُے نہٕ یہِ فونہٕ قٕصہٕ۔ أسۍ پرٛٲنۍ ٲسی اَصٕل چھٔلِتھ اَمہِ فونہٕ قٕصہٕ نِش۔ اَدٕ أزکٮ۪ن شُرٮ۪ن، کالہٕ چھُ آسان شُر زٮ۪ونَے، صُبحن چھُ تٔمۍ آسان چلومُت فون۔ اگر نہٕ دِمہوس تہٕ لاگنٕے بانہٕ چھۄکٕنۍ نٮ۪بر۔ پَتہٕ چھُ گژھان اِنسان مجبوٗر اَننہٕ خٲطرٕ۔ مےٚ ٲس نہٕ راتھ تامَتھ پَتہٕے فون کِتھ پٲٹھۍ چھُ گژھان۔ اَدٕ أزچٮ۪ن نۄشَن وۄشَن چھُ آسان لَگہِ بَلاے۔ دۄہ کٮ۪ن ژۄن پٔہرَن چھُکھ آسان اَتھسٕے کٮ۪تھ فون۔ خبر چھُ کیٛاہ اَتھ آسان منٛز۔ ہتے مٔمی، ژےٚ آسی دروازس تھپھ کرنے، بہٕ ٲسٕس پتھر بیٖٹھمٕژ تہٕ مےٚ ہے مۄکلٲو کٲم وٲم سٲرٕے کٔرِتھ۔ مےٚ دوٚپ وۄنۍ کڑٕ پٔہرس کھنڈس تام رژھا نہ تہٕ پتہٕ ترٕ پننِس کمرس منٛز، پتہٕ ترٛاوٕ نِندرِ زۄلہ۔ اَمے بیچھایس ییٚتی۔ مےٚ دوٚپ وۄنۍ وٕچھ تامتھ پٔہرس کھنڈس فون تہِ۔ مےٚ دوٚپ تام وٕچھ ڈرامہ پٔہرا۔ ادٕ مےٚ اوس فون ترٛاوان یَلَے، ژٕ پیٚیَکھ تٔتھۍ سۭتۍ وٲتِتھ۔ تہٕ مٔمی، بہٕ نَے چھَس نہٕ توتہِ تیوٗتاہ فون چلاوان۔ وۄنۍ ییٚلہِ اِنسان بور چھُ گژھان، پَتہٕ اَدٕ ہے چھُ چلاوان اِنسان فون۔ نَتہٕ نَے چھَنہٕ مےٚ کانٛہہ تہِ مجبوٗری فون چلاونٕچ۔ بہٕ نَے تھاوٕ ہا یہِ فونٕے۔ وۄنۍ چھُم پٮ۪وان ماجہِ کَرُن، مٲلِس پٮ۪وان فون، بیٚیہِ چھَس بیٚنٮ۪ن ویٚنٮ۪ن کَران فون، بایَن۔ اَمے موٗجوٗبَے چھُم تھوٚمُت فون۔ نَتہٕ نَے چھُنہٕ مےٚ کانٛہہ تہِ شوق فون تھاونُک۔ بہٕ نَے چھَس نہٕ تِمَن باقیَن زَنانَن ہِنٛدۍ پٲٹھۍ پَتہٕ آسہٕ دۄہ کٮ۪ن ژورَن پٔہرَن فون چلاوان۔ مےٚ ہے تُجو یِتھَے پٲٹھۍ اَتھَس کٮ۪تھ۔ ہَتَے لَگہِ، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ مےٚ یہِ پنٛنیو أچھو وٕچھ، بہٕ وَنہٕ تی۔ یَنہٕ تہِ بہٕ یَتھ کِچنَس منٛز ژایَسَے، تَنہٕ وٕچھُکھ ژٕ مےٚ کُرسی پٮ۪ٹھ بِہِتھ تہٕ چلاوان فون۔ اَہنہِ، بہٕ وَنہٕ یہِ، یہِ مےٚ پنٛنیو أچھو وٕچھ۔ پَتہٕ ژٕ کیٛاہ آسٮ۪کھ وٕچھان اَتھ تہٕ کیٛاہ نہٕ، تہِ چھُ رۄبَس پَتہٕ۔ تَے وَلَے وۄنۍ، گۄڈٕ نَے چھُنہٕ مےٚ یِوان سَمجھٕے۔ آزَے چھُ سورُے فونہٕ سۭتی۔ کینٛہہ چھُ آسان کُنہِ جایہِ گژھنَے، فونَس چھُ آسان کھوٚتمُت۔ اگر لَگہِ ہا بَلاے، کُنہِ جایہِ چھُ آسان کٲنٛسہِ ہوٗنِس ووٗنِس دَب لوٚگمُت، فیس بُکَس چھُ آسان کھوٚتمُت۔ خبر گوٚو کیٛاہ یہِ فیس بُک، سَمجھٕے چھُنہٕ مےٚ یِوان۔ ییٚلہِ بہٕ مَرٕ تہِ، تیٚلہِ تہِ یی نہٕ مےٚ یہِ فونہٕ قٕصہٕ سَمجھ۔ اَہنہِ، کُنہِ جایہِ چھُ آسان لڑٲے گژھنَے تہٕ فیس بُکَس چھُ آسان کھوٚتمُت۔ خۄداے کٔرِن رحم، رحم۔